تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين نبينا محمد وعلى آله وصحابته أجمعين، أما بعد، قال الله تعالى الحمد لله رب العالمين، وقال النبي صلى الله عليه وسلم الحمد لله على كل حال، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ اس کو حمد میں صحت قرآن کریم کی اس تفہیم جس مجلس اندر جمع کر اللہ تعالیٰ دین اسے زیادہ کو زیادہ قرآن کریم سمجھن توفیق بے بن اللہ تعالیٰ یہ کتاب دنیا اندر سانی خطر امام تو آخرت اندر سانی خطر شفاعت کرن واجن کتاب پتم مجلس من کور اسے حمد کس فضیلت کس بارس من عرض تو اس مجلس اندر کرو اس یوزن اللہ تعالیٰ سن حمد بیان کرن چھ امی کمن کمن مجلسن من چھ یا کمن کمن موقع پیٹن چھ تاکید کرنا آمد حمد چھ اکھ عبادت اللہ تعالیٰ سن بلکہ اگر اس اس کی ترتیب و مطابق قرآن مجید بسم اللہ بعد یا بسم اللہ الرحمن الرحیم بعد اس مستقل آیت کریمہ گوڑنی چھ سو چھ یہی الحمدللہ رب العالمین وضاحت یہ رب فرمان سری حمد اللہ تعالیٰ سندی خطر یہ خبر یہ بلکہ ات من حکم اللہ تعالیٰ دیوان یعنی مراد کہ تیسو ہمیشہ اللہ تعالیٰ سند حمد بیان کران ام اعتبار اگر وچو تیل قرآن مجید موجود ترتیب اعتبار گڈن حکم اللہ تعالیٰ حمد بیان کر تعریف کرن وی پریت کن صورت اندر پہ سپود یہ بیان یا اشار مختلف روایات ہند یت من رسول اکرم صلی اللہ علیہ وسلم نشن یہ ثابت ام برو کن تن شاء اللہ تذکری کہ تم تس دپان الحمد للہ علی کل حال یعنی ساری حمد اللہ تعالیٰ کن پریت کن حالت مز چاہے انسان کھ تہ صورت مز عام انسان یہ مغالط سہ دپ حمد کر رب کن خیر ست نواز تو مگر یل اس حمدس تو شکرس درمیان یل اس فرق کور تو اس یاد امس کور اس یہ کت تہ کہ حمد کرنے چاہے خوشی استن یا غم حمد کرنے چاہے آسانی استن یا مشکلات حمد کرنے رب سندس عنایتس پہ تو رب سندین صفات وی رب سندس عظمتس پہ تم سند حمد کرنے تو رب ہمیشہ پنو صفت متصف تمس ہمیشہ تم صفت است اس لیے یل تک پہ حمد کر تیل کس کس وقت سہ یم سات دپو کہ ونکینس چھنا حمد کر لازم یا ونکس شوبی حمد کر یہ کہین تہ صورت یم سات اس کت کرو ون علماء کرامو کی مواقع جمع کرم یم سات تم بیان کران کہ ان موقع پہ عام حمدو کھت زیادہ تحقیقی طور حمد بیان کر تک مزے کی روایات یت مز رسول صلی اللہ علیہ وسلم کن جائے تمو حکم دت کن جائے تم نش ثابت تم پران تو یل اس یہ طور فکر کہ اس گھر پریت سات پریت کن حالت مز رب سن حمد کر ون آت گوس یہ کہ جائیں ان مز رسول صلی اللہ علیہ وسلم نش ثابت ان جائن گو سون زیادہ اہتمام آسن رب سند حمد بیان کر یہ جائے وندر گڈنی جائے سہ گو یل انسان آرام دراؤ خطر بسترس پہ یہ فرمو رسول اکرم صلی اللہ علیہ وسلم علی مرتضی رضی اللہ تعالیٰ عنہ بے فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ اس معروف حدیث مبارک ام سات تمو تم نشن اکہ طریقہ اخ مطالبہ اخ کور کہ اس پن کام اندر زبردست تھکاوٹ گا تو اس دی تو تھی کھانا غلامہ یو زن اس تعاون کرے تو رسول صلی اللہ علیہ وسلم کیا فرمائے اذا اخذتما مضاجعکما یل تو آرام گاہس نشان سے یوان
فسبح ثلاثا وثلاثين تو جو سبحان اللہ پران کس جی تیگ وحمد وحمد ثلاثا وثلاثين بيجو الحمد لله پران کس لج وكبر اربعا وثلاثين بيجو سيدر لج پران کیا الله اكبر فهو خير لكم من خادم یچو تو نی خاطر خادم سن خاطر بہتر یہ تے ایک طرف چھو یہ فکر تاران کہ ام سے گس تھکاوٹ دور ات پٹ کے علماء ام سے دن دلیل رٹان چھ دویم چھ ام سے دن یس رسول صلی اللہ علیہ وسلم فرمو متفق علی روایت اسماس کہ یہ چھ تو نی خاطر خادم سن خاطر بہتر خادم اس اپ دولت اس نشانی تی ما مان تو اس مال اپ دی ہے بیکس انسان اس تو اس واجہ تی مز دیوان کام غلام تو یس غلام دیون چھو یہ چھ اگلا ولن رسول صلی اللہ علیہ وسلم فرمو اگر تو سبحان اللہ الحمدللہ اللہ اکبر کرو آرام دراو ویز یہ تو خادم سن خود بہتر مطلب یہ تو ان خود بڑا دولت تو امی دولت کیا فائدہ چھ تم سب پت میں مجلس من بیان کہ انس انسان اس کم کم فضیلت چھ حاصل گسان یہ اللہ تعالی سو حمد کرن بول چھ آسان بے چھ حدیث مبارک اس میں صحیح مسلم چھ روایت چھ یت مس آو کہ ان نبی صلی اللہ علیہ وسلم کان اذا اوى الى فراشه قال زن نبی اکرم صلی اللہ علیہ وسلم پنس آرام گاہ پہ سیوان استم تمہ پہ الحمد للہ الذی اطعمنا وسقانا وکفانا وآوانا فکم ممن لا کافی له ولا مغوی کیا کرم بیان رسول اللہ صلی اللہ علیہ وسلم الحمد للہ ساری تعریف اللہ تعالیٰ حمد اللہ تعالیٰ الذی اطعمنا یم اس کھیل و سقانا بیمش چوبی و کفانا بیوسانی قدر کافی شو و آوانا بیم اسی چکانا دیوت بیم اسی چکانا دیوت فکم من من لا کافی و رسول اللہ صلی اللہ علیہ وسلم کو تیشی تیم یمن نی کافی شو کوہنی آسان یعنی بکاری نمول چو کوہنی آسان ولا مووی بیمن نی کان چکانا دیوت نمولی چو آسان یعنی تیم تیشی یمن کفایت ہے گسان یمن چکان ہے میدان تم تشوار ولی لیس اللہ تعالیٰ چھوٹی چھوٹی سوئی بنیو سانہ خاطر کفایت کرن وول بیٚیہِ چھکان فراہم کرن وول تہ سٲری تحمد اس کن یہ اس آرام دراون اس بارہ محمد رسول اللہ صلی اللہ علیہ وسلم یتھ پٲٹھۍ تور فکر کہ اگر اکھ انسان مطلب یتھ پٲٹھۍ سمجھ اکھ دۄہ درٛاو تٔمِس بڑٕ سپدُس یہِ دۄہ میسر پتہٕ میوٗلُس اتھ منٛز توفیٖق واریاہ کامہِ کرنُک یِم زن گۄڈٕ نِمو أسۍ دُنیٲوی امہِ پتہٕ میوٗلُس توفیٖق دیٖنی تہِ ہنا کرنُک پتہٕ دیُت أمِس اللہ تعالیٰ ہن بیٚیہِ اکھ آرامٕچ فرصت تہِ چھِ أسۍ وٕچھان کہِ واریاہ لوٗکھ چھِ محنت کران مگر پتہٕ چھُنہٕ تِمن آرامُک پزے گژھان تتھ منٛز مُشکِل گوٚو یہِ سورُے چھُ أمِس انسانس مطلب رۄب سُنٛد حمدُک تقاضہٕ بنان تَوے کِنۍ ٲسۍ آرام وِز رسول صلی اللہ علیہ وسلم حمد امہِ انداز کران اس لیے پزِ اسہِ تہِ آرام دراو گۄڈٕ گژھِ أسۍ تسبیح فاطمہ یتھ ونان چھِ یہِ تہِ پَرٕنۍ آرام ترٛاوٕنۍ یہِ چھُنہٕ نٮ۪مازن بادُک مسلہٕ کینٛہہ یہِ چھُ اَمہِ ساتہٕ آرام وِزیُک مسلہٕ دوٚیِم گٔژھۍ اَسہِ یہِ دُعاہن تہِ پَرٕنۍ یُس زَن پَران ٲسۍ رسول اللہ صلی اللہ علیہ وسلم یَتھ منٛز حمدُک تذکر چھُ وۄنۍ اگر کٲنٛسہِ سورُے یاد آسہِ بہتر گوٚو اگر نہٕ اگر توتہِ کم از کم الحمدُاللہ وۄنۍ اِنشاء اللہ دَپو اَمہِ سۭتۍ أمۍ کوٚر حمد پوٗرٕ اَمہِ پَتہٕ اگر راتھ کیُتھ ہُشیار ٲسۍ گژھان رسول اکرم صلی اللہ علیہ وسلم یا یُس زَن تِمو فرمو کہِ یُس اِنسان ہُشیار ٲسۍ فرمکھ من تار من اللیل فقال یُس رات کیُتھ وۄتھِ امہِ پتہٕ وَنہِ لا الہ الا اللہ وحدہ لا شریک لہ یہِ چھُ کلمہ توحید لہ الملک ولہ الحمد وهو على كل شيء قدیر امیُک معنی چھُ الحمدللہ زانان اتھ منٛز لہ الملک ولہ الحمد تٔمۍ سٕنٛزٕے بادشاہیت تٔمۍ سٕنٛزٕے حمد تعریف امہِ پتہٕ کیاہ الحمد للہ و سبحان اللہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوت الا باللہ تو مقال ییٚلہِ یِم کلمات چھُ پَران اِنسان رٲژ تہٕ مقال اللهم اغفر لی اَمہِ پَتہٕ چھُ دَپان اے اللہ ژٕ کَرَکھ تہٕ مےٚ مغفر او دعا یا کَرِ مٔزیٖد کانٛہہ دُعا استجیب فرمان رسول صلی اللہ علیہ وسلم أمۍ سٕنٛدِس دُعاہَس چھِ گژھان اِجابت فَإِن تَوَضَّأَ وَصَلَّى وۄنۍ اگر أمۍ وضوٗ کوٚر تہٕ پٔرٕن نٮ۪ماز قبیت صلاتُ أمۍ سٕنٛز نٮ۪ماز تہِ چھِ گژھان قبوٗل چھِ صحیح بُخاریَس منٛز رِوایت یِتھ پٲٹھۍ چھِ تَران فِکرِ یُس اَکھ اِنسان راتھ کیُتھ وۄتھِ نٮ۪مازِ ہِنٛدِ اِرادٕ خٲطرٕ دُعا کہِ اِرادٕ خٲطرٕ تَمہِ برونٛٹھ یِم سُہ کلمات پَرِ تَتھ اَندَر ییٚلہِ سُہ باقٕے یِم زَن اَذکار چھِ کلمہِ توحیٖد چھُ تسبیح سبحان اللہ چھُ
الحمدللہ تہ سم کلمات پری ام سم سندس دعاس مزے تم سز نماز مز قبولیت بڑھان اللہ تعالیٰ دین اس رو تو ام پہ بیاکھ یس موقع کور بیان علماء کورو بیان یل اخ انسان رت خواب فرمو رسول صلی اللہ علیہ وسلم صحیح متفق علیہ روایت اس مز اذا راہ احدکم رؤیا یل کا انسان تہ مز کا خواب وچ یحبہ اس تمس پسند گس فإنما هي من الله يخاب چھ تمس اللہ تعالیٰ سن طرف آسا یس بر خواب چھ یہ عام بٹ شیطان سند وسوس یا پن نفس شل اس انسان تہ وچان رت خواب چھ رب سن طرف آسا فرمو فلیحمد اللہ علیہ یہ گژھے علیہ یہ گژھے ات خوابس پہ اللہ تعالیٰ سن تعریف حمد ون ولیحدث بہا بے ہکی یہ خواب بیان تہ کر مگر خیر خواہ زن آمس تاز رت خواب تکس انسانس خطر حسد تو تکلیف باعث اس لیے اتنا سن طور فکر کہ رت خواب وچ گھ انسان کیا ون الحمد للہ ام پہ صبح ول مسا صبح تو شام چن ذکر مزن سن نبی داود حدیث مبارک فرمو رسول صلی اللہ علیہ وسلم یہ صبح ون من قال حین یصبح یہ صبح ون اللهم ما اصبح بی من نعمت او بی احد من خلقی فمنك وحدك لا شريك لك فلك الحمد ولك الشكر فقد ادى شكر يوم فرموه رسول صلى الله عليه وسلم فرموه الى اك انسان صبح شكران يل سبحانان شو اللهم اي الله ما اصبح بي من نعمه يستك النعمه مميج او باحد من خلقك يا جاني مخلوقات ومسكون انسان سي مخلوق فمنك وحدك سچ صرف جاني لا شريك لك سچ نكات شريك فلک الحمد ولک شکر زی کن حمد زی کن شکر فرمو فقط ابدا شکر یومیہ تیم کور پنن دوہک شکر ادا عام حالتا مزگری زبو انسان بے دوہس حمد پران مطلب صبح سے شام تک الحمدللہ الحمدللہ شام نس ہکے ہوئی نت میں مقلو اس کی دوہک حمد کر مگر یم الفاظ ہیچنے محمد رسول اللہ صلی اللہ علیہ وسلم پتہ چلے چمو فرمو اتمس کی تیم کور پنن دوہک شکر امیک مطلب گو کہ سہ وزن یا بنیاد پہ انشاء اللہ امس میلی یہ مزور کی یہ گو بنو دہ شکر حمد پران ہو یعنی حامد رود یہ شکر گزار رود یہ اللہ تعالیٰ کن ام پہ پور دہس امیک مطلب گو نت چمس کنی وز بات یہ پہ زانا اگر کن جائے کن عبادت یا اگر یہ کم کر انسان امس حجچ مزور امیک مطلب گو نمس حجی کر یہ ات بجا فرمو فمن قال ذلك حين يمسي يشام نصيب فقط ادى شكر ليلته تم پور پنيرو سن شکر دائم لفظ مس فمن حبس مگر باسان تھوڑا ائم ائے ونن مشکل سنس پرناس پہ کہ تم کو روز ہن شکر گزاری ہوندا حق ادا تھوڑا مشکل پہ دوائی چھ زبدا پہ کہ فلال ون وسی ہن کہ یم سبحان اس پور لفظ ونا کہ تم پور دو ہم ایم یہ شام نسپور تم پور سن شکر پہ یہ پز بڑ ات اندر سو قوت یی سو معنویت یی تکیاز سری الفاظ زی ست ون کہ گھس پز بڑ گڑ یہ پتہ آن یہ کیا پہ گھس ات پہ یس تو پاس آ پہ گھس پز بڑ ام سن آوا عمل تہ گھس تہ تصدیق آن کر یہ سا یہ ون یل تہ گھ تیل ہو پہ یقینی طور ون کہ ام کور دہ شکر حق ادا ام کور رن شکر حق ادا بی زن فرمو علماء کرامو سر سے شرم دلہ دلیل سر سے من چھ علماء نے یما کرون تم فرماوا حضرت ابن مسعود رضی اللہ تعالی عنہ فرمایا فرمو اللہ معنا رسول اللہ صلی اللہ علیہ وسلم خطبۃ الحاج الا انسان کا قحط کرنا قدر ون بوچ یا اس روز کا تو مسلمان سس کا بس ہمیشہ روز ہے اس الی کلام آغاز کری کیا شروع اس میں کیا بس بسم اللہ الحمدللہ توے شو دے وشان جو خطبہ حاج چھ سن چاہے کوئی نکاح استن چاہے جمعہ استن چاہے مزید کا دینی مجلس استن عید استن یا اجتماع استن آغاز ہو گسان الحمد للہ سے ان الحمد للہ یا نحمد اللہ تعالیٰ تو ہم لفظ یو زن حمد واضح شکر تو بہتر چھ تھی پور رسول صلی اللہ علیہ وسلم تو ام پتہ یہ چھ سوی خطبہ یو زن دمام انسار بہن یمسار بوس یہ خطبہ رسول اللہ صلی اللہ علیہ وسلم نشتہ یہ مسلم اچھ روایت چھے کہ مطلب ایسے یہ دیا آواز بولا تم بوز یہ ہے اپ پد بر رسول صلی اللہ علیہ وسلم ان الحمد لله نحمده ونستعینه اس تو اس عربی ہے شو بول ال اندس بود زمان بن سالہ با شکر مبارک
تمہِ سۭتۍ، تِکیازِ تٔمِس توٚر یِم الفاظ فِکرِ، اَسہِ چھُ باسان اَمہِ سۭتۍ أمۍ کوٚر شروٗع، اَسہِ منٛز گژھِ ہا یہِ کانٛہہ اگر اَمہِ حتیٰ کہِ اَمہِ کیُو مانے اگر أسۍ وَنو کینٛہہ اعتبار سۭتۍ، اگر أسۍ اَمی خۄطبُک معنے وَنو یِم زَن یِم مطلب کلمات پٔرۍ رسول صلی اللہ علیہ وسلم پَتہٕ آیات پٔرۍ تِمو، اگر أسۍ یِمنٕے ہُنٛد یوت مانے، بٔلکہِ بہٕ چھُس دَپان اگر أسۍ تفسیٖر تہِ کَرو توتہِ یی نہٕ اَسہِ اَڑٕ، توتہِ باسے نہٕ اَسہِ کینٛہہ، مگر تٔمۍ بوٗز صرف یہِ عبارت تٔمۍ پوٚر کٔلِم، تٔمۍ تَمہِ آیہِ پوٚر تٔمِس یِمو کلماتو اَصٕل. اس لیے ییٚلہِ اَکھ اِنسان کانٛہہ رُت کلام کَرنہٕ خٲطرٕ وۄتھِ، تٔتھۍ چھِ وَنان أسۍ خۄطبہِ حاجت، یُس زَن پوٚر رسول صلی اللہ علیہ وسلمو، سُہ کوٚر تِمو حمدٕ سۭتۍ آغاز. سوارِ پٮ۪ٹھ سوار گژھنہٕ وِزِ کیٛاہ چھُ رِوایت چھِ سُنن نبی داوٗدَس منٛز، اَنَّ النبی صلی اللہ علیہ وسلم رَقِبَ دابَّةً، رسول صلی اللہ علیہ وسلم سوارِ پٮ۪ٹھ گٔے سوار، فَلَمَّا وَضَعَ رِجْلَهُ فِي الرِّقَابِ، ییٚلہِ تِمو رِقابہِ اَندَر پَنُن پایہِ مُبارَک تھوٚو، قَالَ بِسْمِ اللّٰهِ، ترٛیٚیہِ لَٹہِ کوٚرُکھ بِسمِ اللّٰهِ، فَلَمَّا اسْتَوَى عَلَى ظَهْرِهَا قَالَ الْحَمْدُ لِلّٰهِ سُبْحَانَ الَّذِي سَخَّرَ لَنَا هَذَا وَمَا كُنَّا لَهُ مُقْرِنِينَ وَإِنَّا إِلَى رَبِّنَا لَمُنْقَلِبُونَ. یہِ چھُ سوارِ پٮ۪ٹھ سوار گژھنُک دعا معروٗف، مگر اَتھ شروٗعَس منٛز یُس تِمو پوٚر الحمدُاللہ، سُہ چھِنہٕ أسۍ عام پٲٹھۍ پَران، یا سُہ چھُنہٕ سٲنِس اَتھ منٛز شعوٗرَس منٛز، أسۍ چھِ پَران اَکثر سُبحان اللہ، چھِنہٕ حظ پَران، بیٚیہِ چھُ آسان لیٖکھِتھ تہِ سُبحان اللہ سفر اللہ، مگر اَتھ کوٚر شروٗع رسول صلی اللہ علیہ وسلم الحمدُاللہ سۭتۍ، اَمہِ پَتہٕ کوٚرُکھ الحمدُاللہ ترٛیٚیہِ لَٹہِ، الحمدُاللہ الحمدُاللہ الحمدُاللہ، پَتہٕ اللہُ اکبر اللہُ اکبر اللہُ اکبر، أتی پوٚرُکھ سُبحانَکَ اِنِّی قَدْ ظَلَمْتُ نَفْسِی فَاغْفِرْ لِی فَإِنَّهُ لَا يَغْفِرُ الذُّنُوبَ إِلَّا أَنْتَ، پاک چھُکھ ژٕے اے اللہ، مےٚ کوٚر پَنٕنِس پانَس پٮ۪ٹھ ظُلُم، مَغفِرت کَر ژٕے، کانٛہہ چھُنہٕ گۄناہَن بَخشَن وول ژٕ وَنہِ ژٕ. یہِ ٲسۍ اَمہِ وِزِ پَران رسول صلی اللہ علیہ وسلم. گوٚو سوارِ پٮ۪ٹھ سوار گژھن وِزٮ۪ن تہِ ٲسۍ باقیَن اَذکارَن سۭتۍ سۭتۍ حمد بیان کَران، الحمدُ اللہ تعالیٰ سُنٛد کَران، نٮ۪مازِ باد حمد، تۄہہِ چھُ معلوٗم رسول صلی اللہ علیہ وسلم تہِ ٲسۍ یُس زَن تسبیح حمد گۄڈٕ یِوان چھُ کَرنہٕ، سُبحان اللہ الحمدُاللہ اللہُ اکبر، پرٛٮ۪تھ کُنہِ فرض نٮ۪مازِ باد ٲسۍ تِم یہِ ادا کَران، تہٕ گوٚو اَتِنَسَن توٚر اَسہِ فِکرِ کہِ نٮ۪مازِ باد یِم زَن اَذکار چھِ تِمَن منٛز تہِ چھُ حمد شامِل. دُعاہَس برونٛٹھ تہِ گوٚژھ اِنسان حمد کَرُن. رسول اللہ صلی اللہ علیہ وسلم بوٗز اَکھ شخص نٮ۪ماز پَران، اَمہِ پَتہٕ فَمَجَّد اللہ وَحَمِدَهُ وَصَلَّى عَلَى النَّبِی، أمۍ کٔر رۄب سٕنٛز شان بیان، بیٚیہِ کٔرِن تٔمۍ سٕنٛدۍ حمد بیان، بیٚیہِ کوٚرُن نبی صلی اللہ علیہ وسلم پٮ۪ٹھ دروٗد. رسول صلی اللہ علیہ وسلم فرمووُس اوٚت او تُجا وسل ژوٚت، ژٕ منٛگ وۄنۍ ژےٚ یی اِجابت کَرنہٕ، ژٕ کَر سوال ژٕ یِکھ عطا کَرنہٕ. گوٚو ییٚلہِ اَکھ اِنسان دُعا کَرِ، اگر اَمہِ ساتہٕ تہِ کَرِ الحمدُاللہ رۄبِ العالمیٖن سۭتۍ آغاز اِنشاء اللہ، اَمہِ سۭتۍ چھِ اِجابت بَڑان. کانٛہہ اِنسانَس چھِ اِشکال گژھان کہِ حمدٕ وَرٲے تہِ چھِنہٕ حظ قرآنِ مجیٖدَس منٛز واریاہ دُعا یا حدیٖث شریٖفَن منٛز، أسۍ دَپو بِلکُل چھُ، مگر ییٖژاہ وَنو کہِ اگر ییٚمہِ ساتہٕ اِنسان دُعا کَرنہٕ خٲطرٕ بیوٗٹھ احتِمام سان، اَمہِ پَتہٕ اگر سُہ دُعا برونٛٹھ حمد پَرِ رۄب سۭتۍ تہٕ اَمہِ پَتہٕ پَرِ دُعا، اَمہِ سۭتۍ وَنو کہِ اِجابت چھِ بَڑان اِنشاء اللہ. بیٚیہِ ییٚلہِ نعمت أکِس اِنسانَس میلہِ، ظٲہِر کَتھ چھِ تَمیُک چھِ أسۍ الحمدُاللہ سٲری زانان، یہِ فرمو رسول صلی اللہ علیہ وسلم ما انعم اللہ علی عبد نعمت فقال الحمدللہ، ییٚلہِ تہِ اللہ تعالیٰ پَنٕنِس بندس پٮ۪ٹھ کانٛہہ نعمت عطا چھُ کران تٔمِس، سُہ چھُ وَنان الحمدللہ الا کان الذی آتاہ افضل مما اخذ، تہٕ فرمو کہِ أمِس ہٕنٛدِ حمد بیان کرنس کہِ برکز کیاہ چھُ أمِس میلان، أمِس چھُ میلان یہِ کہِ یہِ کینٛژھا أمِس میوٗل سُہ چھُ أمۍ سٕنٛدِ خٲطرٕ بہتر بنان بمقابلے تہِ یہِ کینٛژھا أمِس نِش نِناو، یعنی أمِس چھُ باضے کانٛہہ چیٖز روومُت تہِ آسان، نۄقصان تہِ گوٚمُت آسان، مگر یہِ کینٛژھا أمِس میلان چھُ، ییٚلہِ أمۍ اَتھ پٮ۪ٹھ رۄب سُنٛد حمد کوٚر، یہِ چھُ أمِس بَنان سُہ باعث برکت، ییٚمہِ سۭتۍ مٲنۍتو أمِس ہُمہِ نۄقصانٕچ تلافی گژھِ، سُہ نۄقصان روزِ نہٕ وۄنۍ نۄقصان أمۍ سٕنٛدِ خٲطرٕ. تہٕ سَمجھ أسۍ گژھیٛا یِتھ پٲٹھۍ واضح کہِ باضے چھُ أکِس اِنسانَس کینٛہہ میلان، مگر سُہ میٖلِتھ تہِ چھُنہٕ تٔمِس سُہ نۄقصانٕچ تلٲفی گژھان یُس تٔمِس گوٚمُت چھُ آسان، تٔمِس چھُ واریاہ زَن کینٛہہ روومُت آسان، مگر حمد کَرنہٕ سۭتۍ چھُ اللہ تعالیٰ اَتھ نعمتَس منٛز سۄ برکت دِوان، سُہ خیر دِوان کہِ یہِ نعمت چھِ تٔمِس ہُمو یہِ کینٛژھا تٔمِس روومُت چھُ تَمہِ نِش چھُ تٔمِس یہِ بَنان اَکھ مطلب تَتھ تلافی کَرَن وول، تَتھ تدارُک کَرَن وول تَتھ نۄقصانَس. کھٮ۪ن چٮ۪ن باد ظٲہِر کَتھ چھِ الحمدُاللہ یُتُے حمد چھِ أسۍ پَران، بیٚیہِ نہٕ کِہیٖنۍ. اگر سُہ تہِ یاد روٗد من اكل طعاما فقال الحمد لله الذي اطعمني هذا ورزقني من غير حول مني ولا قوه. سنن نبی داوود چھُ حدیث مبارک، ییٚلہِ اکھ انسان کھٮ۪ن چٮ۪ن کھے أتی پَرِ یہِ دُعا، عام پٲٹھۍ چھِ أسۍ بوزان سُہ الحمدُاللہ الذي
اتعمنا وسقانا وجعلنا من المسلمين الیک الفاظ چیم صحیح مگر روایت چیز ذہی اس لیے بہتر انسان اس تمن الفاظ کن یون صحیح احادیث مبارکو سے ثابت ہے باقی اس پہ تنسی کر مطلب دپس یہ من گڑت پڑھان وغیرہ کیس موضوع روایت چھ سو ضعیف روایت اس لیے زیادہ کھت زیادہ ہکو اس تمس ون بہتر اگر سہ نام الفاظ ہچو تو بعض تمس بوز بوز آسان گمت یاد تو یپ تمس مشکل آسان کہ تمس گھن صحیح الفاظ یاد تاز تم تیتیا رائج آسان امہ چیز پہ تاو خیال الحمد للہ الذی اطعمنی ھذا حمد اللہ تعالیٰ کن بہ کھوس و رزقنی بی کورن مے یہ عطا من غیر حول منی ولا قوة من طرف کانہ تیس کوشش کرنے بجائے ور یعنی انسان شاید نسن یہ کہ میون کرن کت لگا میون محنت کت لگا اگر اللہ تعالیٰ سن فضل شامل حال آسان سہ پریت جائے مطلب گوڑ زین نس مل رب دس حوصلہ تیل کر پتہ صلاح طاقت دس تیل سوری کیا کر پت کھن دن تھی وارہ تم زانا وارہ کی مگر کہین سے ہاں کر اس لیے توائی کن چھ من غیر حول منی ولا قوة اس جاہل آس سو دن کیا دہ تھی زین زین تمس مش پتہ یت مز کم کم قوت مزید شان اگر رب کن جائے تھوڑا ہاں یہ تراوی امس پنہ فضل نش مکل توائی کن فرمان رسول صلی اللہ علیہ وسلم غفر له ما تقدم من ذنب اس کھین چین بعد یہ دعا پران آس ام سن پتم گنہ مغفر توائی یہ زن علماء بیان کران تم اعمال اکس انسان سند صاحب کو گنہن مغفرت گھن تو ایسی آت ام تر مجھ روزن ہو مشہور من صام رمضان ایمان و احتساب غفر له ما تقدم من ذنب تم سن پتم گنہن مغفرت لیلۃ القدر قیام تم سن پتم گنہن مغفرت جمعہ ادائیگی تم سند ہفتہ کن گنہن یہ پہ تمن مجھ یہ انسان کھیت یہ دعا بہ مجلس مز تی و تو وچھو یہ کھین با جماعت آس دعوتن پہ تو شروع ساری کر گوڑ پانے پانے کن جائے بازی ونانا سو بسم اللہ تو اکوئے کر تو ام پتہ یم سات من چلو اک چیز ادب صحیح کہ شروع مز پیار یہ سارے تام کھین چن وا مگر وی وچان تک مجھے پانے پیاران تو بسم اللہ پڑھنے خاطر پیارن یوت کہ پتہ کر مولوی تو پاک بہن سب کر پر ساروی کھت تعجب ون شروع مجھ پیار دین کھین لاسٹس پیار ام پہ پیار کمد ویس کھان پہ زن بان دیا اچھا ام پہ ات مجھ تیت تمس مجبوری تک مکلو کھیت سہ ہی وتھ گھنٹہ یہ سمجھان یہ خلاف ادب وت ویسا بھی نہیں یوت گھر نیون ہاں سنس عرفس مزہ سنس عرفس مز عادت مز کہ سمجھان خلاف ادب کنس ون شرعی طور سے ات مز کھان پابندی تو یہ نس شرح شرع اک سمجھدار لوک آ یہ نس ون یل عرفس مزہ تیل ون بہ یہ کت یل نا مجبوری آس تیل پز چھو یل نا مجبوری آس تیل پز چھو یوت کہ عرف کس مخالفت مزہ گھو نس اس عرف تیت کھانا مسلس مگر کھانا گناہ تھی اور تامت یہ پتہ یل ونس مجبوری آس تو یت عرف کس حالت مز پہ تمس بین ساتھین ون مے حس ضرورت بہ سہ ہے نیر شرعی طور سے تمس کہیں تہ پاب پہ رود مسل ون کیا سہ بہان بعد سہ بہان اوے نہ حضرت تم نمت پارن پارن بم محل وی مے پارن تو یہ پہ بیا اچھا پارن کیا الحمد للہ ون اگر یہ یاد آسہ الحمد للہ الذی اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ الا بالله بیگ تھی الحمد للہ حمدا کثیرا طیبا مبارکا فی غیر مکفی ولا موطع ولا مستغن عنہ ربنا صحیح بخاری اس روایت ہے تو گیو تھی ون اگر کم از کم اس لفظ ضرورت سے الحمد للہ مگر ات پہ پان بان تھا تو اس لیے امچ نا ضرورت پہ بیا مسئلہ سہ گو حمد پہ کس پہ بہ ون کہ رسول صلی اللہ علیہ وسلم فرمو من اکل طعاما یم کھین چین کھو مے یوت کھو بہت ونان کن جائے مجھے مے یوت کھو یہ تہ پیارا مے یہ پڑھ اگر ساری یوت کھو ساری پڑھ تاز تمہ فرمو من اکل جس نے پایا اس لیے یہ چیز ات مز تربیت تھی فرمو رسول صلی اللہ علیہ وسلم ان اللہ لا یرضى عن العبد ان یأکل الاکلۃ
فیحمدہ علیہ بے شک چھ اللہ تعالیٰ خوش گسان اس بندس یلی کیا لکھ متناول کرے ام پت کرتا پھر اللہ تعالیٰ سے نام او یشرب الشربا یا چی کا تریش دام فیحمدہ علیہ ام پت کرتا پھر اللہ تعالیٰ سے نام اتنا سن طور فکری اس کھانوک لفظ چھو کامنیا نرز چھو بات کھن سے ہو چاہی چھن کیا سو دلیل چھن کیا چاہے کھیتن یا چیتن اتزر سے بہن چھ اللہ تعالیٰ سے نام بے یوزن ہم دک مقام بیان کر علماء سو کر کہ ایک انسان حدیث مبارک کیا چھ من را صاحب بلا ان ال کا انسان کو سے تکلیف ہوئی سوچ مختلف تکالیف چھ مختلف مصائب چھ یمن ہن سارے پر بول مشاہدہ چھ انسان کران یہ سو ہسپتال اس میں چھ اللہ تعالی کرم تمام مسلمان بیمار شفا یت ما یلیس مسلم بیمار رب کر شفا کامل عطا ہم ہسپتال اندر سے مسلمان بیمار چھ مرد خواتین لکل کوئی رب سائر نے کر عافیت عطا تمام مسلمان تکلیف ان کر شفا فرما من را صاحب بلا ان یس کو سے تکلیف والے سوچ من چھ تکلیف ہے کی طریقے سو چھ تے پتہ یشن دیو بیمار چھ تا ہم اللہ تعالی مختلف پریشانی چھ مختلف مسائل چھ اللہ تعالی کرم رحم فرمو فقال انسان يعني الحمد لله الذي عافاني مما ابتلاك به حمد الله تعالى سكنتن يم عافيه دو تمنشن يتمزن مبتلا قرنا يبوزو وارد انسان في الحال جباسن مشكل دي مالفاظ وفضلني على كثير ممن خلق تفضيلا بيجسن مواري هم پنن بود كرمتن بندن بدن فزيلا وزیلت یمی اعتبار کی ہم نشتو نزبا محفوظ فرمو اللہ عوفی من ذالک البلاء یہ انسان چھو امی مصیبت نشنی وہاں نجات ہے جس پر مطلب ایک انسان اوش کان شخص کو ان تکلیف اس مز ایم ون تو بن مطلب ایم پوری دعا مطلب ارمہ کرش اس نوان بھائی مخوانی کے بھو حمد اللہ تعالی حس کنا تھا یم با امی تکلیف نشن محفوظ تو نس یک مزن سے مبتلا کرنا اللہ ماہ کر بیان دوبک یہ چھنا یت منان چھ ازدرا کو حقارت یا مطلب سو لکچ نظر و چھن یا دیم لفظن لسنا چھ گیلو ایت چھ گو مو بغیر ونا تہ چھن سو چھن جای است بیگی دویم مسئلہ دوبک یہ گوس انسان لوت وان یہ چھن دیمس گوز نا و حمد اللہ تعالی اس کو نیم ب تنش محفوظ ہونا یم سو چھ مبتلا کرنا نہ اگر یہ تمس وانو مس واش تھے گو یہ چھمس پانس سو دلس مس با پرون کمی غرض خاطر چھس پرون چھس یمی غرض خاطر وچھو اخت یم سات اس یہ تکلیف ول چھن وچھا اس کیا چھ اس بوان یت بڑ اس لگا تکبر اس مز ہٹ دی یہ اصلی مسئلہ اس چھ تکبر اس مز لگا ہٹ دی نہ یم اس چھ گودرو مت بچھوس کنا گسا ات سور دس مز یم اس یہ سی عافیت مس میج مز چھ کارن کاس کون منسو اللہ تعالی شتم سے زیادہ بیٚیہِ یُس أمِس یہِ تکلیٖف ترٛاوو یہِ چھُ بیٛاکھ اَکھ مسلہٕ أسۍ چھِ فوراً دَپان مطلب ییٚلہِ کٲنٛسہِ تکلیٖف وٕچھو ہے فوراً یہِ اوس أتھۍ لاگ چھِ نہ حظ وَنان بَٹ لفظ حالانکہِ سُہ چھُ بیٛاکھ اَکھ مضموٗن سُہ چھُ بیٛاکھ مضموٗن کہِ لوٗکَن ہٕنٛدٮ۪ن تکلیٖفَن منٛز چھِ أسۍ تَتھ نٮ۪سبَت کَرٕنۍ پنٛنٮ۪ن اعمالَن کُن مگر اَتنَس تہِ گوٚژھ اَسہِ اگر اَدب اَسہِ شرعی اَدب سَمٕجھ آسہِ آمُت تیٚلہِ تہِ گٔژھ اَسہِ پَنٕنِس بارَس منٛز وَنٕنۍ کہِ یہِ چھُ اَسہِ گۄناہَن ہُنٛد سزا بیٚکہِ سٕنٛدِس بارَس منٛز گٔژھ اَسہِ تھاوُن یِہوے کہِ یہِ چھِ أمِس یہِ ہیٚکہِ أمۍ سٕنٛدِ خٲطرٕ آزمٲیِش ٲسِتھ اَسہِ گژھِ نہٕ سَمجھِنۍ کہِ یہِ چھُ ضروٗری أسۍ چھِ کَران اُلٹا چوٗنٛکہِ أسۍ چھِ اہل اللہ اس لیے چھِ اَسہِ آزمٲیِش اَمہِ سۭتۍ ہُران اَسہِ دَریا بیٚیِس وٕچھو کٲنٛسہِ دَپو أمِس چھُ گۄناہَن ہُنٛد یہِ چھُ خلافِ شرع خلافِ عدل اَمہِ پَتہٕ یُس یَتھ منٛز لفظ آو مِمَب چلا کبھی یہِ چھُ حمد کَران اللہ تعالیٰ ہَس کُن تَمہِ بَلایہِ نِش یَتھ منٛز تٔمۍ ژٕ مُبتلا کوٚر گوٚو اَتَس چھےٚ نِسبت اَتھ تکلیٖفَس أمِس شخصَس سۭتۍ وَنہان کُن یہِ چھُ مُمکِن کہِ أمِس تہِ آسَن وَنان پَتہٕ چھُ یہِ تہِ مُمکِن بٔلکہِ عینہِ مُمکِن کہِ یہِ ہیٚکہِ تَمیُک تہِ وجہ ٲسِتھ مگر لفظ چھُ حدیث شریٖفُک کہِ ییٚمۍ ژٕ مُبتلا اَتھ منٛز کوٚرُن گوٚو یہِ چھُ اللہ تعالیٰ سٕنٛز مشیت تہٕ منشی اَتھ اَندَر کیٛاہ حکمت آسہِ تٔمِس اَتھ منٛز کیٛاہ آسہِ چانہِ خٲطرٕ تہِ ہیٚکہِ خیرٕے ٲسِتھ مگر یہِ چھُ رۄب سُنٛد فٲصلہٕ گوٚو رۄب سُنٛد فٲصلہٕ بیٚیہِ پَنُن پَنٕنِس بارَس منٛز یۄس زَن عافیت چھےٚ سۄ رۄبَس کُن منسوٗخ کٔرِتھ رۄب سٕنٛدۍ حمد بیان کَرُن یی چھُ اَتھ منٛز ییٚلہِ اِنسان یہِ کَرِ فرمو رسول صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ أمِس اِنسانَس پَرَن وٲلِس دِوان نجات اَمہِ آفت نِش یَتھ منٛز ہُہ شخص ہٮ۪نہٕ چھُ آمُت مجلِس ہِنٛدِس آخرَس پٮ۪ٹھ فرموک رسول صلی اللہ علیہ وسلم منجال صفی مجلِس ہِنٛد یُس کُنہِ مجلِس منٛز بیوٗٹھ فقط و رفیٖ لوگا تو فقال
اَمہِ پَتہٕ چھِ اَتھ منٛز أمِس گژھٲنی غلطی گژھٮ۪س کلامَس منٛز مثلاً بَجے گژھِ اَپُز کلام نیرِ زبان یا بِلا تحقیٖق کلام تہِ نیرِ یا بَجہِ ہے کانٛہہ لفظ سُہ یِتھ یَتھ منٛز غیبتُک پہلو تہِ آسہِ. مُختٔلِف مسایل چھِ آفتہٕ کلامچہِ زبٲنۍ ہٕنٛز مجلِس منٛز یِم گژھان. اَمہِ پَتہٕ ییٚلہِ یہِ قبلان یقوٗب اَمہِ مجلِسہٕ عیٖدا لِکھ ییٚلہِ یہِ اَمہِ مجلِس منٛز وۄتھنہٕ برونٛٹھ وَنہِ سُبحانک اللہُمَّ وَبِحَمْدِ اَشْہَدُ اَن لا اِلٰہَ اِلا اَنت اَسْتَغْفِرُکَ وَأَتُوبُ اِلَیْک اِلا غُفِرَ مَا کَانَ فِی مَجْلِسِہِ. یَتھ کَف دُعایہِ کَفارَتُ الْمَجْلِس وَنٲنی چھِ. فرمو رسول صلی اللہ علیہ وسلمو کہِ یہِ چھُ أمِس اَمہِ مجلِس ہُنٛد مَغفِرتُک باعث بَنان, یعنی یَتھ یِم اَتھ منٛز أمِس کامی گٔے کَفارٕ چھُ بَنان تِمَن ہُنٛد تِمَن گۄنہَن ہُنٛد. تہٕ اَتھ منٛز تہِ چھُ الحمدُاللہ حمد اللہ وَبِ حمدِ لفظ چھِ اَتھ منٛز سُبحانک اللہُمَّ وَبِ حمدِ. گوٚو مجلِس منٛز حمد رۄب سُنٛد کَرُن چھُ اَتھ مجلِس منٛز گٔمژَن غلطیَن ہُنٛد مَغفِرتُک باعث. پۄنٛد پۄنٛد بیٚنہِ وِزِ سُہ چھُ سارنٕے الحمدُاللہ پَتہ اِذا اَتَس أحدُکُم فَلْیَقُل الحمدُاللہ. ییٚلہِ پۄنٛد یی کٲنٛسہِ وَنہِ الحمدُاللہ وَلْیَقُل لَہُ أخُوکُ أَوْ صَاحِبُہُ یَرْحَمُکَ اللہ, جواب کیٛاہ وَنیٚس؟ ہُہ وَنہِ اورٕ جواب یَرْحَمُکَ اللہ, ہُہ وَنہِ یورٕ جواب یَہدِیکُم اللہ یُسلِحُ بَالَکُم. بیٚکِس رِوایتَس منٛز چھُ الحمدُاللہ عَلٰی کُلِّ حال. یِم چھِ تِم مقامات یِمَن منٛز اگر بہٕ تۄہہِ بیٚیہِ یاد پاو آرام ترٛاونہٕ وِزِ راتھ کیُتھ یُس اِنسان وۄتھِ تَمہِ وِزِ اگر خواب رُت وٕچھِ صُبحٕکٮ۪ن اَذکارَن منٛز شامکٮ۪ن اَذکارَن منٛز رُت کلامہٕ کَرٕنۍ وِزِ ییٚمِس یعنی خۄطبہٕ یا رٕژ نصیٖحت یۄس آسہِ سوارِ پٮ۪ٹھ سوار گژھٕنۍ وِزِ نٮ۪مازِ باد دعا برونٛٹھ نعمت میلٕنۍ وِزِ یعنی کانٛہہ تہِ عنایت رۄب سُنٛد فضل میلٕنۍ وِزِ یِتھَے پٲٹھۍ کھٮ۪ن چٮ۪نہٕ باد یا کٲنٛسہِ تکلیٖفَس منٛز وٕچھون تَمہِ وِزِ مجلِس منٛز ییٚلہِ وۄتھو تَمہِ وِزِ بیٚیہِ پۄنٛدِ وِزٮ۪ن تہٕ اَمہِ پَتہٕ چھُ علا کُلِ حال. اوٚتامَتھ گٔے یِم تحقیٖدی یا أسۍ وَنو اوٚتام گٔے یِم خاص خاص, وۄنۍ گوٚو عام. عام مطلب کیٛاہ گوٚو کہِ پرٛٮ۪تھ صوٗرتَس اَنٛدر اللہ تعالیٰ کُن کیٛاہ روزُن حمد بیان کَرُن. تَمِکۍ یِم زَن علماء تَمِکۍ بیانات کٔرۍ کیٛازِ کَرِ یہِ پرٛٮ۪تھ کُنہِ حالتَس منٛز حمد, تَتھ منٛز دِژ تِمو کیٚنٛہہ ثبوٗت. تِمَن منٛز ووٚن تِمو گۄڈنٮ۪تھٕے اللہ تعالیٰ چھُ صِفتٕے اَکھ وَہُو الغنی الحمید چھُنا دروٗد اِبراہیٖمَس منٛز اِنَّكَ حمیٖدٌ. رۄبہٕ سُنٛد اَکھ صِفت چھُ حمیٖد. حمیٖد کیٛاہ گوٚو؟ ییٚمہِ سۭتۍ حمد بیان یِن کَرنہٕ. کَر پرٛٮ۪تھ ساتہٕ ییٚلہِ أسۍ رۄبہٕ سٕنٛدِس حمد صِفتَس پٮ۪ٹھ ایٖمان چھِ تھاوان اَمہِ سۭتۍ چھِ اَسہِ پٮ۪ٹھ ذِمہٕ دٲری عٲیِد گژھان کہِ أسۍ روزو ہمیشہٕ رۄبہٕ سٕنٛدِ حمد بیان. یِتھَے پٲٹھۍ فرمو رسول صلی اللہ علیہ وسلمو اِذا مات ولد العبد, ییٚلہِ کٲنٛسہِ اِنسان سُنٛد بَچہِ چھُ گُزران, قال الله لملائكته, اللہ تعالیٰ چھُ فرشتن بیان کران, قبضتم ولد عبدی, میٲنِس بندٕ سُنٛد بچہِ کوٚروٕ تۄہہِ تٔمۍ سُنٛد روح قبض. فیقولون نعم, تِم چھِ دَپان آ. حالت کیاہ چھِ, کیاہ خوشی کِنہٕ غم؟ فیقول قبضتم ثمرت فؤادِهِ, اللہ تعالیٰ چھُ فرماوان تِمن کہِ تٔمۍ سٕنٛدِ دِلُک پھل, دِلُک پھل مطلب گوٚو سُہ پھل ییٚمیُک دِلس سۭتۍ تعلُق آسہِ. کیٛاہ اَمہِ ساتہٕ أسۍ بَچہِ چھِ آسان پَکان بازے چھُنہ اِنسان وٕچھان کُنہِ جایہِ وٕچھ کانٛہہ مٮ۪وٕ, سُہ چھُ دَپان ہے ییٚمہِ یُس کانٛہہ مٮ۪وٕ کٕنَن وول چھُ تَتہِ نَس چھُ مٮ۪وٕ, سُہ چھُ دَپان یہِ مٮ۪وٕ نیوٗ مےٚ دِل, یہِ چھُ دَپان أتی بہٕ ہٮ۪مہٕ ہا. اپنی رحمت کہ سمندر میں اتر جانے دے, اپنی رحمت کہ سمندر میں اتر جانے دے, بے ٹھکانہ بے ٹھکانہ ہوں ازل سے, بے ٹھکانہ ہوں ازل سے, مجھے گھر جانے دے. اپنی رحمت کے سمندر